چھُنہ صلاح، بہٕ بوزے خبرا اترا۔ آے۔ آے، گۄڈٕ گژھُن پرٛاہ یِمن ریڈیوَن تہِ۔ یَتھ چھِ آسان یِمو شُریو تُجمٕژ دِوَتھ۔ چلے چلے، مےٚ چھُ باسان بہٕ وٕچھے ٹی وی یَسٕے خبر اتر۔ واریاہ کال گوٚو خبر اتر تہِ وٕچھنَسٕے۔ آداب ناظریٖن، بہٕ چھُس خبرنامہٕ ہٮ۪تھ تُہُنٛد میزبان مہراج تُرابی۔ گۄڈٕ خاص و عام خبرن کُن اکھ نظر۔ قیامتٕچ علامات چھِ عیان گژھان، لہذا ایٖمانس کٔرِو رٲچھ۔ اکھ لاعلاج بٮ۪مٲرۍ چھِ گرٕ پتہٕ گرٕ پننٮ۪ن وٲرِث درن ژھانڈان۔ پُلیٖسس سۭتۍ کاپریٹ، ییٚمہِ سۭتۍ تُہُنٛد عزت روزِ برقرار۔ گرو منٛز نٮ۪بر نیرنہٕ سۭتۍ چھُ عوامس پانسٕے نۄقصان تُلُن۔ ہسپتالس منٛز روزنہٕ کھۄتہٕ بہتر چھُ پننِس گرس اندر روزُن۔ خبرٕ تفصیٖل سان۔ قیامت چھِ نزدیٖک، یہِ کتھ چھُس بہٕ دعویٰ سان ونان، تِکیازِ تِم سارے علامات چھِ ظٲہِر گژھان یِم زن ٲخری زمانچہِ چھِ۔ اکھ لاعلاج بٮ۪مٲرۍ چھِ وجوٗدس آمٕژ، یتھ زن کرونا وائرس ونان چھِ، ییٚمۍ سورُے دُنیا پریشان کوٚرمُت چھُ۔ اتھ بٮ۪مارِ نِش محفوٗظ روزنہٕ خٲطرٕ چھِ اکھ أکِس نِش دوٗر روزُن نہایت ضروٗری، یتھ زن سوشل ڈسٹنس ونان چھِ۔ یہِ سوشل ڈسٹنس چھِ تُہنٛدسٕے جانس امان۔ پُلیٖس، یُس وٕنکیٚس اکھ اہم رول ادا کران چھِ، پُلیٖسس سۭتۍ کاپریٹ تھاونس منٛز چھُ لُکن پنُن فٲیدٕ۔ نہایت ضروٗری چیٖز آسہِ انُن، تیٚلہِ درٛاو گرِ نٮ۪بر، ورنہٕ پُلیٖس چھُ پتہٕ عزتس رب کٔرِتھ نس ژٔٹِتھ ترٛاوان۔ پُلیٖسس سۭتۍ کاپریٹ تھاونس منٛز چھُ سٲنی فٲیدٕ۔ زُو اور جہان اور۔ یہِ کتھ واتنٲیِو پرٛٮ۪تھ فردس یُس زن آوارٕ سڑکن پھیران چھُ۔ یِتھٮ۪ن افرادن چھُ پُلیٖس ژھانڈان تہٕ پتہٕ زندگی ہٕنٛدِس اہمیتس پٮ۪ٹھ لٹھی چارج کران۔ لہذا روٗزِو گرن منٛز، ورنہ چھُ ہسپتالس تُہُنٛد سٮ۪ٹھٕے انتظار۔ أتھۍ سۭتۍ واژٕ یِم خبرٕ اند۔ تُہۍ روٗزِو وٕچھان نوگام فنکار۔ اللہ حافظ۔ خبر اتر تہِ وٕچھ، مگر مےٚ کیٛاہ سا چھُ باسان، کُس تامَتھ چھُ نیٚبٕرۍ کِنٮ۪تھ کران آلو۔ گۄڈٕ کیٛاہ سا دِمے بہٕ نظر۔ ٹھٔہرِو، ٹھٔہرِو، أکیٛاہ آے۔ السلام علیکم۔ وعلیکم السلام۔ کم حض گوٚو؟ تُہۍ کتہِ یور؟ اسہِ نِش کیٛاہ کٲم چھَو؟ بہٕ چھُس نوگام فنکار کہِ طرفہٕ اکھ والنٹری بیسس پٮ۪ٹھ گرٕ پتہٕ گرٕ آگٲہی کرنہِ درٛامُت۔ کمہِ قٕسمٕچ آگٲہی چھُ کرٕنۍ؟ یۄس وٕنکیٚس یہِ وبٲیی یہِ بٮ۪مٲرۍ چھِ پھیلیمٕژ، اہن حض۔ ییٚمۍ سورُے دُنیا چھُ وٕنکیٚس ودنومُت، یتھ کرونا وائرس ونان چھِ۔ اہن حض۔ مےٚ حض دوٚپ، تُہۍ ما چھِو ریلیف خٲطرٕ ناو لیکھان؟ مےٚ ٲسۍ رِشتہٕ دار زٕ ژور، مےٚ دَپے تِہُنٛد ناو تہِ لیکھِو۔ گۄڈٕ تھٲیزیو تُہۍ یِمن کتھن ہُنٛد ظۄن، یِم بہٕ تۄہہِ وٕنکیٚس وَنو۔ کٕمن حض؟ نمبر 1، جاناوارن نِش روزُن دوٗر۔ اہن۔ نمبر 2، محفل، ہجوٗم، بھیٖڑ چھَنہٕ کَرٕنۍ، اہن حض، کینٛہہ۔ ماسک چھِ تھاوٕنۍ لٲگِتھ۔ ٹھیٖک حض چھُ۔ یۄس مےٚ ژےٚ وٕنکیٚس تھٲیِتھ ہِش۔ وَلہٕ حض، بہٕ حض لاگہٕ سُہ چھُ حض أنٛدرٕ کَنہِ۔ آ، نمبر 3، اَتھٕ چھِ چھَلٕنۍ صابنہِ سۭتۍ۔ ٹھیٖک حض چھُ۔ آ، نمبر 4، صفٲیی ہُنٛد چھُ تھاوُن خاص خیال۔ اَدٕ حض، ٹھیٖک حض چھُ۔ بس یِمن چیٖزن ہُنٛد چھُ خاص خیال تھاوُن۔ ہتہٕ حض، أسۍ ٲسۍ ٹی وی یَس پٮ۪ٹھ، ریڈیوَس پٮ۪ٹھ تہِ چھِ یِمے خبرٕ چلان، تہٕ بہٕ تہِ اوسُس یِمے خبرٕ أتھۍ پٮ۪ٹھ حض وٕچھان۔ بہٕ دَپہٕ ہا تۄہہِ چاے چیٚنۍ حض۔ مہربٲنی، مگر مہربٲنی۔ کھۄژان حض چھُس۔ مہربٲنی۔ اَدٕ حض، نیٖرِو رۄبَس حوالہٕ۔ میون دستگیٖر کٔرِنو حض رٲچھ تہٕ رفاقت۔ آمیٖن۔ السلام علیکم۔ وعلیکم السلام۔ پریشان کٔرۍ یِم پبلِکن، یِم گٔے پریشان، پنُن پان خطرس منٛز ترٲوِتھ چھِ أسۍ یِہنٛزٕے رٲچھ کران۔ فِکرے چھِنہٕ مےٚ تران، یِم کیٛاہ چھِ یہِ کران۔ بہٕ کِژھے لُکھ چھِ مران، جان کیٛاہ گژھِ، ناکار کیٛاہ گژھِ، بازرن پھیرُن گژھِ ٹھیٖک؟ ہے، بِہِو پننٮ۪ن گرن منٛز۔ سر، اتھ ونان لاتوں کے بھوت باتوں سے نہیں مانتے۔ سر، یِمو چھُ کورونا وائرس لایٹلی نیومُت۔ یِمن چھنہٕ پتہ کورونا وائرس کیٛاہ بٮ۪مٲرۍ چھِ۔ یہِ چھُ آبٕکۍ پٲٹھۍ پھٔہلان۔ یتھ چیٖزس سۭتۍ لگہِ، یہِ چھُ تٔتھۍ چیٖزس منٛز پنٕنۍ جاے بناوان۔ تیٚلہِ پزِ نا یِمن پننٮ۪ن گرن منٛز بِہُن۔ وارث تہِ لارٮ۪کھ نہٕ کِہیٖنۍ، وبا بٮ۪مٲرۍ تہِ وۄتھِ نہٕ یِمن کِہیٖنۍ۔ یِمن کیٛاہ فٲیدٕ چھُ اکھ حِصہٕ ٹچ؟ دِ نظر، تِم درٛاے بازرن پھیرنہِ۔ لُکھ مران، یِم گژھان بازرن پھیرنہِ۔ اوے، کہاں جانا ہے؟ سر، دکانس پٮ۪ٹھ گژھتا ہے، پوٚژھ آتا ہے، سیُن انتا ہے، کۄکُر انتا ہے۔ چلو، دکان پہ بھیڑ مت کرنا، جلدی کرنا۔ دِ نظر، پھیران کیٛاہ چھُ؟ فون آسان۔ اوے، کہاں جانا ہے؟ سر، یا تو تین جانا ہے۔ ایسا کہاں ہے؟ گھر میں ہے سر۔ فون گاڑی کرو۔ سر۔ فون گاڑی کرو۔ بولا نا۔ ایک بار بولا۔ گاڑی۔ سر، سر۔ کرو گاڑی۔ گاڑی۔ سر۔ چلو۔ اندر ماسک لگا کے رہنا۔ سر، ٹھیک ہے سر۔ جاؤ۔ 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 ہٹ۔ ہٹ۔ سر، گامس کُن دِوان نظر؟ پتہٕ حض دِمو نظرا، یِم ما چھِ۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام، وعلیکم السلام۔ تَلہٕ حض أمِس بَچَس میٛٲنِس دیٖتو حض نظر۔ اچھا، أمِس چھُ خٲرٕے؟ اہن حض، أمِس حض ووت مےٚ راتہٕ پٮ۪ٹھ یِہوٚے تَپھ حض۔ اچھا۔ بیٚیہِ حض چھِ آسان یہِ ٹھوٚ ٹھوٚ کران۔ مےٚ حض دوٚپ گۄڈٕ دیٛاناو بہٕ أمِس ڈاکٹر صٲبَس نظر۔ پَرواے چھُنہٕ کینٛہہ، خۄدا کَرِ سورُے سہل۔ تَلہٕ سا گوٚبُر، ژٕ کر ژاس۔ بس، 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 بس۔ مےٚ چھُ باسان، یہِ چھُ اوسمُت أکِس دۄن دۄہَن فاقے۔ اہن حض ڈاکٹر صٲب، أمِس ووت یَوٕ پٮ۪ٹھ فاقے۔ اَتھ چھَنہٕ حض اَتہِ گامہٕ کٮ۪ن ییٚلہِ تہِ کُنہِ ساتہٕ بٮ۪مار گژھِ، أسۍ حض چھِ یِمَن دَپان روٗزِو فاقہٕ۔ یہِ چھِ غلطی تۄہہِ۔ خۄدا رٔچھِنۍ بٮ۪مار کَمہِ تہِ حالہٕ آسہِ، فاقہٕ چھُنہٕ آسان دیُن کِہیٖنۍ حض۔ کِہیٖنۍ۔ اہن حض، ٹھیٖک حض چھُ۔ اچھا، تہٕ بہٕ لیکھٕ نُسخہٕ أمِس کینٛہہ۔ أمِس کیٛاہ چھُ ناو؟ أمِس حض چھُ ناو اشفاق احمد۔ اشفاق احمد۔ اہن حض۔ وٲنٛس کیٛاہ چھَس؟ یہِ حض چھِ 12 وُہُر وٕنکیٚنَس۔ 12 وُہُر چھِ حض؟ اہن حض۔ کٕہٕنۍ پَرواے چھُنہٕ۔ ہَتہٕ حض ڈاکٹر صٲب، یَتھ چھَنہٕ حض وٕنکیٚنَس دَپان یہِ گَروندا وایرس چھِ کیٛاہ تام پھیران۔ یہِ چھِ یِمَن بَچَن تہٕ بٔڑَن ژھانٛڈان۔ اچھا۔ مےٚ حض دوٚپ کُنُے أچھ گاش چھُم۔ پَرواے تہٕ اَمے مۄکھ نِمن ڈاکٹر نِش، نظر دیٛاناوس وٕنکیٚنَس، أتی روزِ نہٕ شَکَس وَکَس منٛز تہِ حض کِہیٖنۍ۔ گَروندا وایرس نہٕ کینٛہہ، کرونا وایرس۔ اَدٕ حض وۄنۍ۔ چون بَچہٕ چھُ بالکل تَمہِ نِش محفوٗظ۔ اہن حض۔ پَرواے بَرٕچ چھِنہٕ کٕہٕنۍ ضوٚرَتھ۔ أمِس چھِ اِنفیکشن گٔمٕژ، تہٕ أمِس لیکھِ مےٚ دوا زٕ، یِم دیٖزٮ۪س۔ اَدٕ حض ڈاکٹر صٲب، تُہۍ ؤنۍ تو حض یِم دوا کِتھ کٔنۍ حض چھِ أمِس دِنۍ؟ بِلکُل، یُس یہِ گۄڈٕنیُک دوا چھُے، اہن حض۔ یہِ دیٖزٮ۪س صُبحٲے وۄتھنہٕ برٛونٛہہ۔ اہن حض۔ یُس یہِ بیٛاکھ دوا چھُے، اہن حض۔ یہِ دیٖزٮ۪س شامَن شۄنٛگنہٕ پَتہٕ۔ اَدٕ حض، ٹھیٖک حض۔ ٹھیٖک چھِ حض؟ بیٚیہِ ؤنۍ تو اَسہِ ڈاکٹر صٲب، یُس یہِ گَروندا وایرس چھُ، اچھا۔ أسۍ کِتھ کٔنۍ روزو اَمہِ نِش محفوٗظ؟ بِلکُل۔ گَروندا وایرس نہٕ کینٛہہ، کرونا وایرس۔ ہَتہٕ حض سانہِ وقتہٕ ما ٲس یِمن۔ گرِ تہِ چاروٲے چھِ، تِمن نِش روزُکھ دوٗر۔ اہن حض۔ صفٲیی ہُنٛد تھاوُکھ خاص خیال۔ اہن حض۔ اَتھٕ پوٹھرکھ صابنہِ سۭتۍ۔ ٹھیٖک۔ ماسک تھاوُکھ ہر ہمیشہٕ لٲگِتھ۔ اَدٕ حض، ٹھیٖک۔ ٹھیٖک چھِ حض؟ اہن حض، البتہ اَکہِ چیٖزُک تھاوُکھ خاص خیال۔ خبر کَمیُک حض؟ سُہ گوٚو ییٚمیُک، خۄدا رٔچھِن، اگر شاہ کھسنس وسنس منٛز تکلیٖف گوٚو ظٲہِر، اہن حض۔ فوراً آ ڈاکٹر صٲبس نِش۔ ٹھیٖک حض چھُ۔ ٹھیٖک چھا؟ اہن۔ بیٚیہِ ما اوس کینٛہہ؟ نہ حض، بس شُکریہ حض۔ چلو۔ اَدٕ حض ڈاکٹر صٲب، أسۍ نیرو حض۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔